السلام علیکم ورحمۃ اللہ۔ مفتی اسحاق صٲب، بہٕ حظ چھُس ریاض احمد بٹ پاتھسا پٮ۪ٹھ حظ۔ بہٕ حظ کَران فون، مگر مےٚ حظ چھُنہٕ موبایلَس منٛز یہِ نیٹ پیک حظ فون کرنہٕ خٲطرٕ کِہیٖنۍ۔ اگر حظ کانٛہہ اِمام صٲب نماز حظ پَرنایہِ، پَتہٕ حظ پَرِ نہٕ دوٚیمہِ رکعتہِ سُہ کانٛہہ الحمدُ سۭتۍ کانٛہہ بیٚیہِ کانٛہہ سوٗرٕ کِہیٖنۍ حظ، سُہ ہیٚکہِ حظ پَتہٕ لاسٹَس پٮ۪ٹھ سجدہ سہو کٔرِتھ، تٔمۍ سٕنٛز نماز گژھِ حظ درست؟ اگر نہٕ حظ نماز درست گژھِ کِہیٖنۍ، اگر حظ أمِس خیال پیوٚو کہِ نمازِ منٛز ہے مےٚ پوٚر نہٕ الحمدُ پٮ۪ٹھ کانٛہہ سوٗرٕ کِہیٖنۍ حظ، أمِس کیٛاہ چھُ تیٚلہِ اَتھ جایہِ کَرُن؟ اَتھ حظ گژھِ جواب حظ ضوٚرَتھ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مزاج عالی، پرٛٮ۪تھ رکعس منٛز چھُ سورہ فاتحہ سۭتۍ ضمِ سوٗرٕ پرُن وٲجِب۔ البتہ فرضہٕ کٮ۪ن گۄڈٕنِچن دۄن رکٲژن منٛز، وِترٕ چٮ۪ن ترٛٮ۪نوَے رکٲژن منٛز اور سُنتہٕ چٮ۪ن ژۄنوَے رکٲژن منٛز اور نفلہٕ چٮ۪ن ژۄنوَے رکٲژن منٛز۔ اگر یِمن صوٗرتن منٛز سورہ فاتحہ سۭتۍ ضمِ سوٗرٕ مٔشِتھ گوٚو، تیٚلہِ چھُ ٲخرس منٛز سجدے سہو۔ اگر گۄڈٕنِچ رکٲژ منٛز سورہ فاتحہ سۭتۍ ضمِ سوٗرٕ مٔشِتھ گوٚو، دوٚیمہِ رکٲژ منٛز چھُ پرنُے۔ اگر ترٛیٚیمہِ رکٲژ منٛز تہِ پرِ یہِ، تو پتہٕ چھُ ٲخرس منٛز سجدے سہو۔ فرضہٕ کٮ۪ن گۄڈٕنِکٮ۪ن دۄن رکٲژن منٛز چھُ ضمِ سوٗرٕ سورہ فاتحہ سۭتۍ پرُن ضروٗری، اگر مٔشِتھ گوٚو، تیٚلہِ چھُ سجدے سہو۔ اگر وۄنۍ زٲنِتھ مٲنِتھ ضمِ سوٗرٕ ترٛووُن، تیٚلہِ چھُ نماز دۄہراوٕنۍ لٲزمی طور۔ اور اگر سجدے سہو کھوٚت کوٚرُن نہٕ، مٔشتھٕے گوٚو، تیٚلہِ چھُ یہِ نماز دۄہراوٕنۍ۔